السلام علیکم ورحمۃ اللہ ڈیئر اسٹوڈنٹس، آج ہمیں پڑھنا ہے ہسٹری آف کلودنگ میٹیریل، یہ آخری حصہ ہے فائبر ٹو فیبرک چیپٹر کا۔ ہیو یو ایور ونڈرڈ وٹ میٹیریل مسٹ چوز اٹ ان اینشنٹ ٹائم فار کلودز؟ تُہۍ چھُوا زانٛہہ اَتھ بارس منٛز سوٗنٛچمُت؟ تۄہہِ چھا اَتھ بارس منٛز کانٛہہ حیرانگی زانٛہہ سپدیمٕژ کہِ پرٛٲنِس زمانَس منٛز یِم لُکھ ٲسۍ تِم کیٛاہ ٲسۍ استعمال کَران، کَمہِ قٕسمٕکۍ پَلو ٲسۍ تِم استعمال کَران؟ اِٹ اپیٲرٕز دیٹ اِن دوز ڈیز پیٖپٕل یوٗز دَ بارٕک اینٛڈ بِگ لیٖوٕز آف ٹرٛیٖز، تِم ہَسا ٲسۍ یِمَن یِمَن کُلٮ۪ن ہٕنٛدۍ دٮ۪ل چھِ آسان یا پَنہٕ ؤتھٕر بَڑٮ۪ن کُلۍ بٔڑۍ پَنہٕ ؤتھٕر کُلٮ۪ن ہٕنٛدۍ آسان چھِ یا اَنِمٕل سِکِن ٲسۍ تِم اینٛڈ فٔرن فٔرس ٹُو کَوَر دِم سَلَس یا پھَرَن ہُنٛد استعمال ٲسۍ تِم کَران پنٛنہِ جِسم ڈانٛپنہٕ خٲطرٕ۔ آفٹر پیٖپٕل بِگین ٹُو سیٹٕل اِن ایٚگرِکَلچَر کوٚمنِٹیٖز اِنسپایر لوٗکو یعنی نامیڈِک لایف، خانہ بدوز زِندگی ترق کٔر، یِمو کوٚر ٹھِکانہٕ، سیٹٕلمٮ۪نٛٹ کَرٮ۪کھ، ایٚگرِکَلچَرَل کوٚمنِٹیٖز بَنے، یَکجہ روٗدۍ یِم، یہِ زِندگی ہیٚچھِکھ یعنی کوٚمنِٹِیَن منٛز ہیوٚتُکھ زِندگی ہُنٛد آغاز کَرُن، یَکجہ سَمے کینٛہہ گَرٕ، یِمو لوٚگ یَکجہ پٲٹھۍ یہِ زِندگی گُزارٕنۍ شروٗع کَرٕنۍ تہٕ باقٕے کامہِ یِم یعنی ایٚگرِکَلچَرَل بَنیو، یُس ایٚگرِکَلچَر چھُ یہِ بَنیو یِہٕنٛدِ ذٔریعہِ معاش۔ دے لٲرٕن ٹُو لِو ٹِوِگٕس، ویٖل ٹِوِگٕس ٲسۍ یِم کَران استعمال، یا یعنی لَنجہِ گرٛاس اِن ٹُو میٹٕس اینٛڈ باسکِٹٕس، یِم کُلٮ۪ن ہٕنٛز لَنجہِ چھُ یا یہِ یِمَن ہٕنٛدۍ پَنہٕ ؤتھٕر چھُ یا گاسہٕ چھُ، یہِ ٲسۍ یِم میٹِنٛگ خٲطرٕ یا باسکِٹو خٲطرٕ استعمال کَران۔ واینَس اَنِمٕل فِلیز آر ہِیَر وایَر ٹِوِسٹِڈ ٹُگیدَر اِن ٹُو لانٛگ سِٹرینٛڈ ٲسۍ، یا یِتھَے کَنَن اوس ییر آسان، اوس وایَن اوس آسان، یا مَس اوس ٹِوِسٹ کٔرِتھ یِوان سِٹرینٛڈ بَناونہٕ، سُہ اوس استعمال کَران یِوان دِیَر وایَر وول اِن ٹُو فیبرِکٕس، أتھۍ ٲسۍ پَلَو بَناوان۔ دَ أرلی اِنڈیَنٕز وور فیبرِکٕس آوُٹ آف کاٹَن، یا پرٛانہِ زَمانٕکۍ یِم اِنڈیَن ٲسۍ، ہِندوستانٕکۍ روزَن وٲلۍ ٲسۍ، تِم ٲسۍ کاٹَن بَناوان، دیٹ گرٛیو اِن دیر رِجَنٕز نِیَر یا رِوَر گَنگاز درمیان، یِمہٕ علاقہٕ نزدیٖک علاقہٕ پٮ۪وان چھِ ییٚتہِ یہِ کاٹَن اوس یِہوٚے وۄپداونہٕ یِوان پٕلانٛٹٕس اَمِکۍ، اور تِم ٲسۍ یہِ استعمال کَران۔ فلیکس اِز آلسو اے پٕلانٛٹ دیٹ گِوٕز نیچرَل فایبَر، فلیکس چھُ اَکھ پٕلانٛٹ اَکھ یُس نیچرَل فایبَر پرٛووایڈ کَران چھُ۔ اِن اینشَنٹ اِجِپٹ یا پرٛٲنِس زَمانَس منٛز یعنی پرٛٲنۍ مِصری ٲسۍ کاٹَن ایز ویل ایز دَ فلیکس واز کَلٹِویٹ نِیَر دَ رِوَر نیٖل، دٔریاے نیٖل یُس چھُ، ییٚمیُک لانٛگیسٹ رِوَر یُس چھُ، تَتھ أنٛدۍ پٔکۍ علاقَس منٛز ٲسۍ یِم یا فلیکس یا باقٕے یہِ پٕلانٛٹَن ہٕنٛز کاشت کٔرِتھ نیچرَل فایبَر تِمَن نِش حٲصِل کَرنہٕ یِوان، اینٛڈ واز یوٗز فار میکِنٛگ فیبرِکٕز۔ اِن دوز ڈیز سِٹِچِنٛگ واز ناٹ نون، یہِ سُوُن پَلو چھُ، ییٚمیُک اوس نہٕ کانٛہہ اِنسانَس کانٛہہ تعارُف کینٛہہ، پیٖپٕل سِمپٕلی ٹرٛیپٕڈ دَ فیبرِک اٮ۪راوُنٛڈ ڈِفرَنٛٹ پاٹٕس آف دِ باڈی، یا یِم ٲسۍ پَتہٕ ڈرٛیپ اَتھ کَران، یِتھَے کٔنۍ بَنایَکھ یِمَے پَلو یعنی کَپرٕ اوس یہِ شیٖٹ ہیوٗ بَنایَکھ، پَتہٕ ٲسۍ یِہوٚے وَلان ڈرٛیپ کَران لَپیٹان، مینی ڈِفرَنٛٹ ویز آف ڈرٛیپِنٛگ فیبرِک وایَر یوٗزَر وِد وینشَن آف سِوِنٛگ نیٖڈٕل اِنسپایرِ اَمِچ دٔریافتہِ ایٖجاد گٔے۔ پیٖپٕل سٹاٹ سِٹِچِنٛگ فیبرِک ٹُو میک کٕلاتھٕز، لوٗکو کوٚر سُوُن سٹاٹ پَلو بَناونہٕ خٲطرٕ۔ وِد دَ اِنوینشَن آف دَ سِوِنٛگ پیٖپٕل سٹاٹ سِٹِچِنٛگ فیبرِک ٹُو میک کٕلاتھٕز، سِٹِچِڈ کٕلاتھٕز ہیو گان تھرٛوٗ مینی ویریشَن، بَرحال اَتھ منٛز تہِ آسہٕ یِم سِٹِچِڈ کٕلاتھٕز یِم آسان، یِم پَلو سُوُن ٲسۍ یِم آسان، مُختلِف قٕسمٕچ ویریشَن آسان سٲنِس اِنوینشَن پٮ۪ٹھَے، مُختلِف انداز ٲسۍ یِم پَلو سُونہٕ یِوان، بَٹ اِٹ اِز ناٹ ایمیزِنٛگ دیٹ اِوٕن ٹُو ڈیز۔ اگر أسۍ ہٲنۍ نِمون، دوٹی نِمون، لونٛگی نِمون، یا دَستار نِمون یُس تہِ آسن آن سِٹِچِڈ پیٖس آف فیبرِک، تہٕ یہِ اوس نہٕ سُوُن پٮ۪وان وٕنۍ کہِ دوٗتۍ آسہِ یا دَستار آسہِ یا بیٚیہِ کانٛہہ چیٖز آسہِ، یہِ اوس نہٕ سُوُن سِٹِچ پٮ۪وان، یہِ اوس آن سِٹِچِڈٕے آسان، لاگان سُونہٕ وغٲر یہِ اوس یہِ وَلنہٕ یِوان، لاگنہٕ یِوان۔ جَسٹ دِیَر اِز اےٚ لارٕج ویرایٹی اِن دَ فُڈ ایٖٹٕن آل اوٚوَر اَوَر کَنٹری، یِتھ کٔنۍ أزکِس زَمانَس منٛز تہِ أسۍ وٕچھو مُلکَس منٛزٕے، ترٛاوو أسۍ پنٛنِس مُلکَس منٛز نظر، پَتہٕ چھِ غذا
لُکھ مُختلِف جایَن ہٕنٛدۍ لُکھ چھِ مُختلِف غذا اِستعمال کَران کھٮ۪وان لارٕج ویرایٹی ایٚگزِسٹٕس آلسو اِن فیبرِکٕز. یِہوٚے مِثال چھُ پَلوٕکۍ حِساب, کُنہِ جایہِ چھِ دوٗتھ لَگاوان, کُنہِ جایہِ چھِ ٹٔربَن لَگاوان, کٕم چیٖز چھِ آز تہِ اِستعمال گژھان.